السلام علیکم بہٕ چھس میڈم دلشادہ ٹاپِک نایِنتھ کلاس کشمیری ٹاپِک چھُ غزلہِ ہُنٛد ژوٗرِم کوسچن سوال چھِ منشوٗر بانر سٕنٛز غزلہِ ہُنٛد کافیہ چھِ باغ تہٕ ردیٖف عجیٖبے غزلہِ منٛز برتاونہٕ آمٕتۍ باقٕے کافیہ لیٚکھِو کاپی پٮ۪ٹھ گۄڈنیُک کافیہ باغ ساگ راگ ناگ وراگ ماگ سوال نمبر پوٗنٛژِم چھُ یِمن لفظن تہٕ محاورن ہٕنٛدۍ زِد لیٚکھِو لفظ تہٕ زِد لفظ چھِ شراوُن زِد چھُس ماگ منٛزباگ انٛدس چھُ زِد دوٗرُن نزدیٖک یُن اَسُن وَدُن ژھٮ۪نہٕ گژھُن سمکھُن وراگ شادمٲنی اَڑٕ وَتہِ پیوٚن مٔنٛزلس واتُن